یِمن پٮ۪ٹھ ژےٚ یقین چھُن تھوٚومُت، یِم کرنم سفٲرِش۔ ہاں، ہمارا منہج ہے، ایمان ہے۔ سفٲرِش کرن وٲلۍ کرن سفٲرِش، مگر الا لمن ارتضیٰ لہم، یِہنٛز سفٲرِش قبول کرِ پروردگار۔ ییٚمِس اجازت دی سفٲرِش کرنُک ذاتِ پاکِ حضرت اللہ۔ پرٛٮ۪تھ نمازِ پتہٕ چھُکھ حیدر پورکہِ مسلمانہ آیت الکرسی پران، من ذا الذی یشفع عندہ الا باذنہ۔ کون ہے جو اللہ کے حضور سفارش کرے گا؟ کوئی نہیں ہے الا باذنہ، ییٚمِس اجازت دی ذاتِ پاکِ حضرت اللہ۔ ہتا یِمن پٮ۪ٹھ ژےٚ تکیہِ تہٕ بھروسہٕ چھُ تھوٚومُت، ہُہ مۄکلٲیِم، یہِ مۄکلٲیِم۔ ولا یقبل منہا شفاعۃ ولا یؤخذ منہا عدل۔ کوئی چیز بدلے میں نہیں لیا جائے گا۔ سٲرٕے زٔمیٖن دِتھ بدلس اندر، سورُے سۄن دِ بدلس اندر، سٲرٕے چٲنۍ دِ بدلس اندر۔ رب فرماوان، کِہیٖنۍ کرے نہٕ فدیہِ قبول۔ ولا هم ینصرون، کوئی آپ کے لیے مددگار وہاں ثابت نہیں ہوگا۔